बिस्मिल्लाहिर्रहमानिर्रहीम, अस्सलाम वालेकुम। वेलकम टू तुहुंद बे एक फिर सान यथ यूट्यूब चैनल पेट यथ नाव चु कुकिंग विथ असमा। आज बनाओ इस वाइट एग कोरमा। वीडियो विजो एंडस तम तो कमेंट सेक्शन में दीजो अस पन फीडबैक। यपर नियो अस यथ कड़ाई में तील, तील गो यथस गरम। अथ में त्रे अस रोंग ज सब्ज अल, बड़ अल अख तो दालचीन। یہ مسال کر سن ہلکہ فرائی، یتن اہم ٹھول تھمت آلریڈی بوائل کرت، ہم کر اصل پاٹ فرائی یتس۔ یمن ٹھولن لوگ یتن اصل پاٹ تلن، یتن تراو اس ات لیدر چمچہ اکھ، یہ کرو اس اصل پاٹ مکس۔ ٹھول کڑھو کن یتن اکس بانس مز اس نبر، یتن اس ہم گنڈس زہ پیٹھ ترے نمت، بیم نیل مرژوانگن، یم تہ کرو اس یتن فرائی اصل پاٹ۔ یمن لوگ یتن اصل پاٹ ون تلن، یتن اس زام دود نمت، یہ کرو ون اس ات مز ایڈ، یہ کرو اس اصل پاٹ مکس امن گنڈن ست، تو اس پرارو یوتامت یہ بوائل گژھہ اصل پاٹ۔ یا دودس آئی یتن گریکھ، ات مز کرو اس یہ گیو ایڈ۔ ون کرو اس ات مز ہم ٹھول ایڈ یم اس فرائی کرت اس تھمت۔ یتن تراو اس ات نون چمچہ اکھ پیٹھ ز، بی تروس یتن سوبود زیور، یتن کور اس گرم مسالہ پاؤڈر چمچہ اکھ تہ ایڈ، ہم کرو اس اصل پاٹ مکس تو پیارو یوتامت امچ گریوی ریڈیوس گژھہ۔ لاسٹس پیٹھ کر اس ات ہم فریش منٹ لیوز ایڈ۔ یہ ریسیپی سان چھ ون بالکل تیار گمت۔ یتن کڑو ون اس یہ اکس پلیٹس مز نبر۔ ون اگر تہ کن تہ لحاظ سون ازک ویڈیو آسو پسند آمت، سان یوٹیوب چینل کرزو سبسکرائب، ویڈیو کرزو لائک تہ شیئر، تو کمنٹ سیکشنس مز دیزو اس پنن فیڈ بیک۔ اللہ حافظ۔